الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما. آمين يا رب العالمين. قال جل وعلا: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. الطلاق مرتان، وإمساكم بمعروف أو تسريح بإحسان، ولا يحل لكم أن تأخذوا مما آتيتموهن شيئا إلا أن يخافا ألا يقيما حدود الله، فإن خفتم ألا يقيما حدود الله فلا جناح عليهما فيما افتدت به، تلك حدود الله فلا تعتدوها، ومن يتعد حدود الله فأولئك هم الظالمون. وعن أبي هريرة رضي الله تعالى عنه أن النبي صلى الله عليه وسلم قال: ثلاث جدهن جد، وهزلهن جد، النكاح والطلاق والرجعة، أو كما قال عليه الصلاة والسلام. رواه أبو داود. صدق الله العلي العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم أرنا حق حقا وارزقنا اتباعه، وأرنا باطلا باطلا وارزقنا اجتنابه، آمين يا رب العالمين. محترم برادران، السلام عليكم ورحمة الله وبركاته. شو آز تامي سلسلة دوم درس يوزان اسبت مي آتواري كريو شروع، يعني موضوع زن طلاق اسلام اسمه طلاق یہ کرو میں عرض پتہ میں جو اک بڑ اہم تو بڑ اک حساس موضوع تو بے جو ایسے شریعت ٹورس نبی ہشتاوان صلی اللہ علیہ وسلم ہر کنی مز پرفیکٹ پرفیکشن اس کو یعنی ٹینڈ کر ٹینڈ ٹورس پرفیکشن یعنی ہر کنی مز گیسے آسون انسان بڑ احسن پٹ کام کریں تھے کن طلاقس مز اگر طلاق دنش نوبت وات تیت انسان احسن پٹھ طلاق یہ کہ لڑائی جگڑ لیک اخ اکس ایک دوسرے کی پگڑی اچھالنا عزت کو ملیا میٹ کر رہا نہ تین اللہ تعالیٰ تو ٹوٹ میشن اگر کرن تیل گو احسن پٹ کر بہتر پٹ کر بہترین پٹ کر اولین کت تھائی اس لاسٹ ٹائم ہی یاد کہ طلاق بیسیکلی اخت رخص یہ بنیادی طور علماء فرمان زن حقیقت تھی کہ طلاق بنیادی طور حرام لما تحرم ما احل اللہ لک ٹھس نبی صلی اللہ علیہ وسلم فرمان اکس جائے کیا ناؤ سورے یہ کیا ناؤ تحریم مز اللہ تعالیٰ تھی کیا حرام کران یہ زن تہ پہ اللہ تعالیٰ حلال کور گو اخ سب تھی دان وچو علما کپر کپر کتن واتان یہ آسان سانہ خطر آئے تو چلو اس دمس کنٹیکسٹس مز مگر علما وچو کپر ات واتان تم فرمان دپان ہے یہ سا یہ آیت مثال کے طور پر امام ابو بکر الجساس رحمہ اللہ فرمان یا ایھا الذین آمنوا لا تحرموا طیبات ما احل اللہ لکم اے ایمان والو ما کرو حرام تم پاک چیز یم زن تہ خطر حلال کر اللہ تعالیٰ اتہ امام ابو بکر الجساس رحمہ اللہ یہ چیز اخذ کران کہ اس ہکو آرام سان اخذ کر کہ کیا چھت ناو اخ منٹ حض معذرت اخ منٹ مے گھس معافی دن یہ اشرف صبن تھوت ویڈیو چالو تمس آیا کہین تو کیا چھت ناو اتہ امام ابو بکر رحمہ اللہ فرمان کہ اس ہکو آرام سان رٹ اخذ کر کہ اللہ تعالیٰ ہن یم چیز اس حلال کرم تم ہوں حرام کر پانس پہ کھین تھی مزہ ہسا نکاح وچو اللہ کپر چھٹا نکاح بھی ایک طیب چیز ہے جو اللہ نے ہم پہ حلال کیا تو ہم اس کو حرام نہیں کر سکتے طلاق کے ذریعے اپنے اوپر اس ہکو طلاق صحت طلاق اس متعلق خصوصی طور فرما کہ اک شخص دی تر طلاق سہ سن پانس پہ یہ حرام ہی کرت سہ نکاح یا نکاحس مس یعنی یہ جائز نہیں ہے بیسکلی من گرس میں
سو تم سے بہرحال صحت علاقہ کس کانٹیکس من فرمان مگر جنرلی چھس بہ دپان ایکچولی چھن ایکچولی چھن طلاق چھن اگر چھ یہ مباح مگر یہ ایم اے نہیں دے سکتے ہنگ تو منگ اتھ ہم ود آؤٹ اینی ویلڈ ریزن دن میں عرض کور احناف نزدیک حرام طلاق دن حرام حرام کہ اگر نا شرعی عذر آس کن تم سو حدیث کوٹ کر سو حدیث تل حدیث بیان کہ حضرت علیہ السلام سو حدیث سو تم زنہ متعلق کہ اللہ تعالیٰ سا تمس زنہ منٹ سو حدیث کرو مجھے لاسٹ ٹائم بیان حضرت علیہ الصلوۃ والسلام فرمایا کہ ایسا اکھ زن ایما امرأة سألت زوجها الطلاق في غير بأس في غير ما بأس فحرام عليها رائحة الجنة سو زن یو زن ہنگ تو منگ بنا کسی وجہ طلاق منگی پنس خاندار کھلا زیادہ پہن کن وجہ کن وجہ بغیر تمس پہ جن تو خوشبو ترام اوکا مکال علیہ السلام سنن ابن ماجہ حدیث گو ات پہ قیاس کران علماء کہ اگر ہسا مرد ہنگ تو منگی پنہ خاندار طلاق اس پر بھی ایسا ہی ہو سکتا جائز نہیں ہے بہرحال سو حرام تو زن دپنا ابغد الحلال ساری کھت مبغوز ترین حلال چھ تھی کت صحیح اگرچہ اگر اس احادیث کی نقطۂ نظر کن وچو تمو مجھ حدیث صحیح ان مجھے الفاظ مگر الفاظ پنہ جائے درست بہرحال یہ ایک صحیح چیز ہے نہیں انسانس پہ اوائڈ کر مگر بعض اوقات یہ اگرچہ یہ مباح مگر بعض اوقات یہ واجب تہ بنان یہ میں عرض لاسٹ ٹائم کہ اکس فیملی مز صرف کال تو پگہ ٹانگ صرف کال تو پگہ ٹانگ تم رلانی اخ دین دار بی اخ بے دین یا اخ بے دین تو بی اخ بین دار دین دار دویم بچا مزا صرف لڑائی آسان کان برابری چھ کان تدت گو بہتر واجب ہے کہ ان میں جدائی کی جائے ہاں اتھے کن کیا ناؤ بعض اوقات انسان دپان ہے نا میان دسیا امس خاندار واتا کیا ناؤ ایزا بہ نہ چھس نکان ام سن حقوق پور کر میں نہ چھ ہکان ام سن باقی چیز پور کر اس وقت بھی اس کے لیے جائز کہ وہ اس کو طلاق دے مستحب مستحب بچار نیک نیت سانی کا بہرحال بس اصولی کت یہ اس یاد تھا کہ طلاق ہنگ تو منگ یہ اخ سہ ٹوائے کھیل کھلون کی نہ ممکنات یپ یو تپ پھرو بیس یہ کھلون شر سن کیس تک گنس یپ لگائی ٹھل تپ نو ایسا نہیں ہے ہماری شریعت ان چیزوں کی قطعی اجازت نہیں دیتی بہرحال یہ وچ اس لاسٹ ٹائم کہ طلاق متعلق بلکہ ٹوٹ نمس سپیسفکلی یہ فرما کہ ترے چیز یت مز بڑ کیا ناؤ سنجید روزن تو مزا مزاق کر دونوں چیز یہ کر چاہے اخ شخص سنجید روزا یا مزاق کر دونوئی چیز دونوئی چیز ہشی کتھا دونوئی چیز سنجیدہ ہی مان چاہے آپ سنجیدہ رہے یا مزہ کرے دونوں کیا مانا جائے گا دونوں سنجیدہ سنجیدہ طور لیا جائے گا سو طلاق بھی نکاح تو بھی رجا رجا گئی پن خاندار طلاق رجیس مز واپس تھی رجوع کر وہ یہ ترین چیزن من مزاق تھی چلان اگر کہاں دپی ہم یا کرو مزاق اس مز نہ وہ نہیں چلے آپ نے مزاق بھی کیا وہ تب بھی حقیقت مانی وہ تب بھی کیا مانا جائے گا سمائیں تب تب بھی سنجیدگی مانی جائے اگر آپ نے مذاق بھی کیا ان تین چیزوں یمن ترین چیزن مجھے مذاق تاوی کو میں عرض کی علماء چھ فرما کہ اگر اکس ٹی وی ڈرامہ اس مجھے فلم اس وغیرہ زی مردو زن نا تم کرن پان وین سو سو بل ڈرامہ ہی نکا آپ کو قبول ہے قبول ہے قبول ہے قبول ہے تو دپس قبول ہے دپس قبول ان کا نکاح ہو گیا اگرچہ سو حضلس مز دپان مزاق اس مز مزاق مگر شرعن ان کا نکاح ہو گیا وہ خاندار تو خاندار بنی یہ سہل کت آن کی مزاق کر بہرحال اتھے کن طلاق مز طلاق مزاق نو مزاق نہیں چلے کوئی بولے گا میں نے مزاق میں دیا نہیں چلے گا بھائی آپ نے بول دیا فنش اٹ ول بی ٹیکن ایز طلاق تو بہرحال بی وچو اس تجت اس کرو تجت یہ وچو کہ طلاق آسان بنیادی زکس اقسام الطلاق انواع الطلاق سوری اخ گو سنی بیا گو بدعی سنی کرو یعنی سنت حساب سنی زنی تھی سڈس مز وس طلاق اس سنت حساب
بیٚیہِ ایٖگو یُس زَن سۄنتَس خِلاف آسہِ. یہِ وٕچھو أسۍ, اَسہِ چھُ ٹوٹھ نبی ہیٚچھناوان صلی اللہ علیہ وسلم کہِ اگر کٲنٛسہِ طلاق آسہِ دیُن تٔمِس پَزِ پنٛنہِ خانٛدارنہِ ہِنٛدِس تَتھ طہرَس منٛز, طہرَس منٛز یَتھ منٛز نہٕ تٔمۍ مُجانعت آسہِ کٔرمٕژ کِہیٖنۍ, اَکہِ لَٹہِ طلاق دیُن, پَتہٕ سۄ ترٛاوٕنۍ کیٛاہ چھُ اَتھ ناو عِدتَس خٲطرٕ. عِدت ترٛےٚ رٮ۪تھ, ترٛےٚ حیض, سَلاسَتہ قُروٗح, ترٛےٚ حیض, ترٛےٚ حیض یُس زَن سۄ زٔنۍ آسہِ ییٚمِس سۭتۍ مُجامعت گٔمٕژ آسہِ, بیٚیہِ یۄس زَن حایضہ آسہِ تٔمۍ سٕنٛز کیٛاہ چھُ اَتھ ناو عِدت چھےٚ ترٛےٚ حیض, ترٛےٚ رٮ۪تھ نہٕ کیٚنٛہہ, ترٛےٚ, اَتھ چھِ فرق, ترٛٮ۪ن حیضَن تہٕ ترٛٮ۪ن رٮ۪تَن چھِ فرق, بعض اوقات چھُ ہٮ۪کان حیض ڈِلے تہِ گٔژھِتھ, چھُنہ سُہ. اِسلیے تَوٕ کِنۍ چھُ اللہ تعالیٰ فرمان ترٛےٚ حیض, بیٚیہِ چھُ پرٛٮ۪گنٮ۪نسی سۭتۍ, حملَس سۭتۍ واسطہٕ کَتھ, ترٛٮ۪ن رٮ۪تَن نہٕ کیٚنٛہہ بٔلکہِ حیضَن, حیضَن چھُ تَتھ, اِسلیے ترٛےٚ حیض آو دَپنہٕ, ترٛےٚ حمل نہٕ کیٚنٛہہ. اَچھا, یہِ حظ ترٛےٚ رٮ۪تھ نہٕ کیٚنٛہہ, تہٕ یہِ ترٛٲیِن سُہ ترٛٮ۪ن رٮ۪تَن عِدتَس کُن, اَتھ دوران اگر اِرادٕ گوٚو ژٕ ہٮ۪کَکھ رجوٗع کٔرِتھ, وَبُولَتُهُنَّ بِرَدِّهِنَّ فِي ذَلِكَ اِنْ أَرَادُوا إِصْلَاحًا. اللہ تعالیٰ فرماوان بیسِکٔلی طلاق دیُن تہٕ رجوٗع کَرُن عِدتَس دوران خانٛدار سُنٛد حق, خانٛدار سُنٛد حق. اللہ تعالیٰ فرماوان یہِ ہسا چھُ خانٛدارَس حق کہِ سُہ کیٛاہ کَرِ رجوٗع عِدتَس دوران خانٛدارنہِ سۭتۍ. خانٛدارٮ۪ن ہیٚکٮ۪س نہٕ کٕہٕنۍ اَنٛدٕ دٔپِتھ کہِ ہی ڈزنٛٹ ہیو اینی رایٹ شرعاً, وۄنۍ گٔژھِو تُہۍ غیر اللہس, وَمَن لَمْ يَحْكُم بِمَا أَنزَلَ اللَّهُ فَأُولَٰئِكَ هُمُ الْكَافِرُونَ فَأُولَٰئِكَ هُمُ الظَّالِمُونَ فَأُولَٰئِكَ هُمُ الْفَاسِقُونَ. اَتھ چھُ علما کیٹَگارِک فرمو, موٗجوٗدہ علما تہِ تہٕ پرٛٲنۍ تہِ, یِم ہسا یہِ قۄران و حدیٖث, قۄران تہٕ یعنی سٲنۍ شریعت ترٲوِتھ جان بوٗجھ کہِ پَنٕنۍ مفاد مَدِ نظر تھٲوِتھ گژھن غیر اللہس نِش, یعنی دوٗسرے کِسی قانوٗن میں پناہ لیں گے, وہاں اپنا انصاف ڈوٗنٛڈنہِ جایِں گے, ان کے بقول انصاف ڈوٗنٛڈنہِ جایِں گے ان کے بقول, یعنی تِمن چھُنہٕ شریعتس منٛز انصاف باسان کینٛہہ, تِم چھِ تور گژھان. تو أڑۍ علما چھِ کیٹگورِک, یِمن منٛز یہِ حظ یہِ اللہ تعالیٰ کٔرِن مغفرت ڈاکٹر یوٗسف القردامی وغیرہ, تِہُنٛد تہِ پوٚر مےٚ کہِ تِم چھِ فرماوان سیوٚد کیٹگورِک, وہ تو مُرتد ہو گیا یا ہو گٔے یُس یِتھ کٔنۍ گٔے. یار آپ کو یہاں نکاح و طلاق کے مسایل بولے جاتے ہیں, آپ کو ییٚتٮ۪تھ چھُ انصاف تۄہہِ مِلان, ییٚتٮ۪تھ چھُ تُہُنٛد, ییٚتٮ۪تھ چھُ تۄہہِ پَزِ حکم بناوُن قرآن و شری, قرآن و حدیٖث, اور آپ جا رہے کسی اور کو حکم بناونہِ, تو یہ تو غلط بات, یہِ چھُ سیوٚد حرام, سیوٚد حرام, بَڑیو حرامو منٛز. بہرحال کیٛاہ چھُ ناو, مےٚ اوس عرض یِتھ کٔنۍ کَرُن کہِ اِنسان یُس یِتھ کٔنۍ قرآن و حدیٖث شرعی طلاق دی, سُہ ترٛایہِ عِدتَس دوران چھُ تٔمِس پوٗرٕ رجوٗع خانٛدارَس کہِ سُہ کَرِ رجوٗع, خانٛدارَن ہیٚکہِ نہٕ منع کٔرِتھ کیٚنٛہہ. بیٚیہِ گۄڈنِچی کَتھ, طلاقُک یُس زَن اٮ۪تھارِٹی چھِ سۄ چھِ اللہ تعالیٰ ہَن مَردَس تھٲومٕژ, زَنہِ نِکھ, زَنہِ ہیٚکہِ کھُلا مٔنگِتھ, مگر طلاق کُس دِیَس, مَردٕے, زَنان ہیٚکہِ نہٕ طلاق دِتھ مَردَس کیٚنٛہہ. تَتھ چھُ وجوٗہات, تَتھ چھِ حکمت, کیٚنٛہہ اَکھ مختصر حکمت کَرے مےٚ عرض. گۄڈنِچی کَتھ, مَرٕد چھُ قوام رۄبہِ پاکَن بَنومُت, اگرچہِ تخلیٖقی طور مَردو زَن سیم, اگرچہِ تخلیٖقی تون تخلیٖقی طور مردو زَن سیم چھِ, مگر ریسپانسِبِلِٹی وایِز چھِنہ یِم الگ الگ, ہر أکِس چھِنہ پَنٕنۍ پَنٕنۍ ریسپانسِبِلِٹی, تہٕ ظٲہِر ہے, تہٕ أکِس ہَتھ أکِس چھُ ہیڈ بَنُن, تہٕ ہیڈ مَرٕد کو بَنایا گیا, الرِجال قوامون علی النساء, چھُنہ, تہٕ الرِجال, گۄڈنِچی کَتھ چھِ سۄ, دٔیِم کَتھ سُہ چھُ ہیڈ, دٔیِم کَتھ, بیٚیہِ چھُنہٕ آسان, زٔنۍ چھِ آسان اِموشنَل واریاہ, سُہ ہیٚکہِ بعض اوقات اگر تٔمِس طلاقٕچ اتھارٹی دِنۍ سُہ ہیٚکہِ تَتھ غلط استعمال تہِ کٔرِتھ, بعض اوقات گٔیہِ دِل برداشتہ, بعض اوقات گٔیہِ دے طلاق, دے طلاق, مگر مَرٕد چھُ توتہِ تَمہِ نِسبَتَن واریاہ زیادٕ آسان مُتفق چیٖزَن. بہرحال اُس کی اور بھی حکمت ہے, مگر ژھٔٹِس منٛز تھاوو أسۍ یاد, اَسہِ دیُت اللہ تعالیٰ ہَن حُکُم, ٹٲٹھۍ نبی حُکُم صلی اللہ علیہ وسلم, یی کہِ طلاق ہیٚکہِ مَردٕے دِتھ, بیٚیہِ عِدتَس دوران رجوٗع کَرنُک پوٗرٕ پوٗرٕ حق چھُ أمِس مَردَس, کویی اِنکار نہیں, خانٛدارٮ۪ن ہیٚکہِ نہٕ کٕہٕنۍ اَنا دٔپِتھ کیٚنٛہہ. تہٕ بہرحال طلاقہِ سُنی کوٚر مےٚ یِہوے عرض, گوٚو اَکھ طلاق, پَتہٕ اگر تٔمِس بیٛاکھ طلاق چھُ دیُن, سُہ ہَسا دِیہِ تٔمِس تَمہِ پَتہٕ کَر, یُتھُے عِدت ختم گژھِ تَمہِ پَتہٕ ہیٚکٮ۪س بیٛاکھ طلاق دِتھ, عِدت ختم گٔژھِتھ, عِدت یعنی سَلاسَتہ قُروٗح, اگر تٔمِس بیٛاکھ طلاق چھُ دیُن سُہ دِتۍ نہٕ تَمہِ پَتہٕ تٔمِس بیٛاکھ طلاق, یِتھ کٔنۍ نہٕ کیٚنٛہہ, بیٛاکھ طلاق دِنَس تَمہِ پَتہٕ یُتھُے پَتہٕ یِتھَے کٔنۍ گوٚو زٕ طلاق تہِ گژھن ختم, زٕ طلاق ختم گٔژھِتھ اگر تٔمِس ترٛیِم چھُ دیُن سُہ دِیہِ تَتھ تَمہِ پَتہٕ بیٛاکھ عِدت ختم گٔژھِتھ, ترٛیِم طلاق, اللہ خٲر صلاح. یہِ سُنی طریٖقہ, یہِ چھُ سُنی طریٖقہٕ,
یہ چھُ سُنی طریقہٕ، یعنی سۄنتس بمُطابق ٹٲٹھۍ نبی یس طریٖقہٕ ہیٚچھنٲے صلی اللہ علیہ وسلم. تہٕ بِدعی طریٖقہٕ گوٚو کہِ کیاہ چھُ ناو حیضس دوران دی کانٛہہ طلاق، یہ بِدعی طریٖقہٕ، یا تتھ طہرس دوران دی طلاق یتھ منٛز تٔمۍ مُجامعت کٔرمٕژ، یتھ منٛز تٔمۍ مُجامعت کٔرمٕژ چھِ، یا اکی لٹہِ دی ترٛےٚ طلاق، یا زٕ طلاق، زٕ طلاق دی اکی لٹہِ، یا ترٛےٚ طلاق دی اکی لٹہِ، دو بھی دے سکتے ترٛےٚ، زٕ چھُ ویسے علما فرماوان زٕ ہسا یی اکُے ماننہٕ، زٕ ہسا یی اکُے ماننہٕ، مگر بہرحال زٕ زٕ تہِ اگر سُہ دِیہِ سُہ چھُنہ سُہ غلط سُنت کہِ خِلاف، اگر تہِ سُہ اکُے یی ماننہٕ سُہ یی ٹُوٲڈ سلو ماننہٕ اکھ، مگر بہرحال ہیوٕ غلط، سُہ چھُ گۄڈنیُک مُرتہٕ کٔمۍ سپدان. تہٕ اگر تٔمۍ ترٛےٚ دِتۍ سُہ چھُ محلہِ نظا، تتھ پٮ۪ٹھ کرو ٲخرس کتھ انشاء اللہ. وہ بھی بِدعی کیاہ ہے، بِدعی طلاق، اگر چھِ امام شافی رحمہ اللہ چھُ فرماوان تتھ سُہ چھُ سُنی طلاق، یہِ تھٲیِو یاد کتھ صحت طلاقس، امام شافی رحمہ اللہ، وٕچھو شافعین ہِنٛز پرانہِ کِتاب، پرانہِ امام نووی وغیرہ وغیرہ تِہنٛزٕ کِتاب، امام شافی رحمہ اللہ چھُ ییٚمہِ قایل کہِ صحت طلاق تہِ اکی ساتہٕ أکسٕے لفظس منٛز دیُن تہِ چھُ سُنی، وہ بِدعی نہیں ہے، وہ قایل ہے. بہرحال ان کو، تِمن چھِ باقٕے علما تتھ یعنی تردیٖد کران، تہٕ ادبہٕ سانٕے قۄدرتی امام شافی یس چھُ رد کرُن، یہِ چھُنہٕ کٲنٛسہِ عام مولوِیس تہِ رد کرُن کینٛہہ کہِ سُہ دَپہِ ہے مےٚ چھُے پوٚرمُت کَتانۍ یہِ حظ یہِ کیاہ چھُ ناو دارالعلوٗمس منٛز بہٕ کرٕ رد، اونٕے چل وۄنۍ چھُ امام شافی رحمہ اللہ رد کرُن، تِمن رد کرنہٕ خٲطرٕ گژھِ آسُن تِہنٛدِ پایو کانٛہہ عٲلِم، بہٕ چھُسے آمُت کَتھ کالجس یتھ دارالعلوٗمس منٛز پٔرِتھ بہٕ کرٕ رد، عموٗمی طور چھُنہ آسان تِمن یہِ چھُ آسان پتہٕ، اَسہِ چھُ احساسہِ برتری گژھان بہٕ چھُس کُستانۍ باس کَتہِ تام پٔرِتھ تہٕ باس بہٕ ہٮ۪کہٕ کٲنٛسہِ تہِ رد کٔرِتھ. بہرحال اللہ تعالیٰ کٔرِنۍ خیر. تہٕ بِد سُنی تہٕ بِدعی کوٚر مےٚ عرض، یعنی سُنی گوٚو یُس زَن سُنتس مُطابق آسہِ کینٛہہ ٹٲٹھۍ تٔمۍ ہیٚچھنو، یعنی أکِس أسۍ چھِ طہرس منٛز اکھ طلاق دیُن یتھ منٛز نہٕ مُجامعات آسہِ کٔرمٕژ کِہیٖنۍ، پتہٕ ترٛاوٕنۍ کتھ، پتہٕ ترٛاوٕنۍ سۄ عِدتس خٲطرٕ یُس زن تٔمِس ترٛےٚ حیض چھِ، اگر پتہٕ تمہِ پتہٕ بیٛاکھ طلاق آسہِ دیُن دیٖتن بیٛاکھ طلاق، تہٕ اگر تمہِ پتہٕ بیٚیہِ، یعنی یہِ چھُ اسہِ ٹوٹھ تٔمِس ہیٚچھناوان سُہ اسہِ کِتھ کٔنۍ ٲسِو تُہۍ طلاق دیُن، یہِ چھُ خٲلی اَوٕ موٗجوٗب کہِ آیلی زندگی گژھِ نہٕ ڈِسپٲرٕس گژھٕنۍ کینٛہہ، تباہ گژھٕنۍ کینٛہہ، چھٔکراونہٕ یِنۍ. اگر اکھ طلاق دیُت تتھ منٛز چھُ، اگر تٔمِس پتہٕ عِدت مۄکلہِ مگر کم سے کم چھِ تٔمِس یہِ اکھ یہِ حظ یہِ کیاہ چھُ ناو اکھ صوٗرت روزان کہِ سُہ ہیٚکہِ تٔمِس خانٛدارنہِ واپس نِتھ، سۄ صوٗرت کرٕ بہٕ پتہٕ بیان. یِتھے کٔنۍ اگر تٔمۍ زٕ طلاق دِتھ ترٲوٕنۍ عِدتس، سۄ درٛایہِ زٕ دوٚیِم طلاق دِتُن، عِدت مۄکلیو، عِدت گوٚو ختم، کم سے کم اس کے لیے یہِ صوٗرت رہتی ہے کہِ تِم ہٮ۪کن دۄنوے بٲژ پانہٕ ؤنۍ نِکاح کٔرِتھ واپس. مگر ترٛیِم دِتُن پتہٕ چھنہٕ کانٛہہ صوٗرت، سۄ بنے تتھ چھِ البینوٗن الکُبرا دپان ختم، ییٖتِس کالس سُہ دوٚیمہِ جایہِ نِکاح کرِ بیٚیہِ تٔمِس سۭتۍ واقعتن مُجامعت کرِ، مُجامعت کرِ تمہِ پتہٕ سُہ دِیس طلاق، اس کے باد یہِ واپس کر سکتے. یہِ چھُ بڑٕ وٕلٹہٕ قٕصہٕ. تَوَے چھُ حضرت علیہ الصلوۃ والسلام، اللہ تعالیٰ تہِ ٹوٹھ نبی صلی اللہ علیہ وسلم، أسۍ تھاوو أسۍ بڑٕ حضر، یعنی بی کاشس، بی کاشس اتھ بارس منٛز زَنہِ طلاق چھُ دیُن. اللہ تعالیٰ کٔرِنۍ خیر، رٔچھِنۍ پروردِگار امنِش. یہِ چھُ بڑٕ اکھ، یہِ چھُ یعنی اگر نہٕ ضروٗرت آسہِ یہِ چھُ بَڑٕ تبٲہی کران. اللہ تعالیٰ کٔرِنۍ کِتھ کٔنۍ چھِ شُرۍ گژھان تباہ، کِتھ کٔنۍ چھُ اکھ آیلی نِظامٕے تباہ گژھان، تہٕ بِلکُل چھُ اکھ انسانس چھُ پنُن اکھ یہِ حظ یہِ ذہنی سکوٗن راوان، بِلکُل چھُ ذہنی سکوٗن راوان. اللہ تعالیٰ کٔرِنۍ خیر. اتھ منٛز چھِ الفاظ صریح تہٕ کِنایت، کِنایت صحیح الفاظ دَپہِ اکھ شخص پنٛنہِ خانٛدارنہِ، نیر سا مےٚ دِتُے ژےٚ طلاق، یا ژٕ چھَکھ مُتعلقہ، یا ژٕ چھَکھ طالق، یہِ تو صحیح الفاظ ہے، اسے طلاق لگ گٔے، چاہے سُہ پتہٕ دَپہِ ہے بہٕ اوسُس بٲلۍ کران، بٲلۍ چلہِ نہٕ، مےٚ بول دِیا ختم، کِنایت، اہن حظ وٕچھِو کۭتیاہ سیٖریَس چھِ، کِنایتَن دَپہِ، یعنی ؤلِتھ ؤلِتھ، تٔمِس چھِ، تٔمِس چھِ أنٛدرٕ نیت طلاقٕچ، نیت چھَس طلاقٕچ، مگر الفاظ چھُ سُہ کِنایتَن استعمال کران، ژٕ ٲسِکھ بایہِ نہ ییٚتہِ گژھِ دفع یِتھَے کٔنۍ، مگر أنٛدرٕ چھَس کَمِچ، ییٚتہِ نیر پنٛنِس مٲلِس سۭتۍ گژھِ، مےٚ نِش مہ روز، أنٛدرٕ چھَس نیت، تَتھ منٛز یی نیتہِ ہُنٛد دخل وٕچھنہٕ، ہے ژےٚ کیو نیتَس، اگر سُہ دَپہِ مےٚ اوس طلاقٕچ نیت، مۄکلیو. اور اس کے لیے یہِ یاد رکھیے، یُس یہِ کِنایتَن الفاظ استعمال کٔرِتھ، اہن حظ دَپان یُس یہِ کِنایتَن کِنایت کِنایتَن الفاظ استعمال کٔرِتھ اکھ شخص پنٛنہِ خانٛدارنہِ طلاق دی، سُہ یی نہٕ طلاقہِ رجعی ماننہٕ کینٛہہ، سُہ یی طلاقہِ بایِن ماننہٕ، طلاقہِ بایِن تھٲیِو یاد، کرٕ بہٕ پتہٕ عرض، سُہ یی نہٕ طلاقہِ رجعی، اس کو پھر یعنی کہِ سُہ کیاہ کرِ رجوع، نو او طلاقہِ بایِن، یعنی کِنایتَن، یوٗتاہ وٕچھِو تُہۍ شریعت کوٗتاہ چھُ سٹرکٹ اس بارے منٛز، یا اگر آپ کو الفاظ بیان کرنے ہیں آپ صحیح الفاظ کرو،
یعنی کہ کنایتن پکا کر ڈرامہ بولی نہ آپ کی نیت کو کون آپ کے بغیر اللہ کے بغیر کوئی جانتا نہیں. آپ بولیں گے کہ میری نیت ایسی نہیں تھی ایسا تھا یا ایسی نہیں کھلواڑ بنا. اس لیے آپ یہ دروازے ہی بند کرنا کہ اگر سے کنایتن لفظ کر استعمال ہاں پگہ دپک ڈرامہ بوزی نہ حض مس اس نیت نو یا مس نیت کیا دپک سو ہک ٹھیک پانے دب. اس لیے کیا چونکہ نیت ہند چانی نیت ہند حال زان چون رو اس لیے ہم دروازہ ہی بند کرتے ہیں. اگر آپ نے کنایتن الفاظ استعمال کیے آپ کی بیوی آپ پر بائنا ہو جائے گی فنش موکلے سدرائی چانی نکاح مز رائے بہرحال بائنا بائنا گو تی نکاح مز درائے پہ اگر واپس یہ رٹے تیل نکاح نو کر بیش مہر تو نو نف مس تمس زن ہن خوشنو دی تو مرضی ضرورت یہ فرق رجس مس خاندار تمس خاندارنی ہن یہ مرضی ضرورت کی مگر اگر تم ترے رت درائے مثال کے طور پر عدت ترے رت درائے مزم ترے حیض درائے موکلو آپ نے رجوع نہیں کیا ختم سو گئی بائنا بائنا گئی نا بائنا مینس کہ اگر وہ تھی واپس یچان چھو بی پان میں روزن پھر آپ کو نکاح کرنا پڑے گا اور پھر سے تیزی گواہ بی کیا چھو تام مہر تے باضابطہ بی پلس کیا چھو تام بی چھو اتنا تم زنی ہنز خوشنودی تے ضرورت مرضی تے ضرورت من چل نہیں مرضی کھلی تو زی کیا ٹھیک سیم اگر کنایتن کنسی کر لفظ استعمال وہ اسی وقت اس کے لیے بائنا ہو گئی فنش. اگر تم واپس یسن بی کر اخ دونونی ہز مرضی گیس آسن بی گیس نکاح ساری کنڈیشنز پور گس. یہ بہت یہ بڑا شاساس مست ہے کوئی مذاق نہیں ہے مذاق نہیں ہے. بہرحال یہ اس میں عرض کروں کہ طلاق سے یم زکس مائن میں کرو لاسٹ ٹائم تہ عرض کہ اگر کیا چھت ناو حیضس مز انسان طلاق دیوان چھ اگر چھ بدعی لیکن وہ لگ گئے لیکن میں نبی صلی اللہ علیہ وسلم حضرت عبداللہ بن عمر رضی اللہ تعالیٰ تمن اس تمن دت حکم فل یراجعھا مرہ فل یراجعھا حضرت ابن فاروق رضی اللہ تعالیٰ نیر تمس دب تمس دب کیا چھت ناو ژ کر رجع واپس رجوع کر لو اپنی بیوی کے تم پتہ پیار تم سنس طاہرہ گسنس یو تمس حیض رکے تو تراؤن اور یوتھ پتہ بیاک حیض یس حیض پتہ یل سو پاک گسے تک پاکی مز کرز مجامعت کی تیلی یز اگر طلاق چھ دین تو دے اما حائلن او حاملن چاہے حائلن یا حاملن حائلہ گئی سو یعنی ژ دِ پتہ تمس طلاق یعنی ژے آسہ تہ تمس تک طہرس مز کرم مجامعت کی یا اگر سو نت حامل آس تیل چھ یہ کتھا حامل اس خاطر چھنہ سنی تہ بدعی چیز کی نہ حامل اس خاطر سنی تہ بدعی چیز کی نہ تمس خاطر بدعی بدی تو سنی چیز کہین یس زن یا مینوپاز اصل چیز وچن حمل گوستہ آس مسل تی مسل تی تو کن ہوت مس وچن حامل اس مس وہ تو ہے حامل موکلو تب کلیئر تو پلس کیا چھت ناو ہمس خاطر زن یا زن مینوپازل وومین آس تمس خاطر تن یہ کیا چھت ناو سنی تو بدی کہ اس کے لیے جائز ہے مسئلہ نہیں تو بہرحال اچھا یہ اس ضمنی کتھا ویسے تو یہ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ ہنس مگر یہ رجوع کرن دیکھ نا حکم یعنی رجوع تھی مزہ یتھ طلاق بیس سیدنا عبداللہ بن عمر وضاحت سان سراہتن یہ فرماوان کہ اہن سا تمن پرسو طلاق لوگا تمو فرمو ما اہن بی کیا پتہ فرماوان تم اگر کان احمقانہ حرکت کرے کیا اس کو احمقانہ حرکت کا حرکت کی حرکت کو بھگتنا نہیں پڑے گا اوکما کا میں کر احمقانہ حرکت میں اسے نتیجے بھگت مجھے بھگتنا پڑا تو اتھے کن کرو میں پتمیٹی تھی عرض کہ جمہور علماء چھ امی قائل کہ اگر کا مکرہ یعنی زبردستی امس طلاقی کرنا ہونا تم سن طلاق ہسا چھ لگان کہ تم چھ لا طلاق ولا اطاق فی الغلاق آگو سو گز سو گز بس ملے یوز ان چھ میان امت پہ ہسا آئی کیا میان امت پہ آو ان اللہ تجاوز عن امتی الخطا والنسیان وما استکره علیہ او کما قال علیہ الصلوۃ میان امت پہ اللہ تعالی تجاوز کرمت غلطی گسن مشرف گسن یا اگر تم زبردستی فورس آو کرن کنی چیز مگر یہ چھ یعنی تم فرمان علماء یس ہسا زبردستی یمس یہ طلاق کرنا
اس کا طلاق واقع نہیں ہوتا، یہ جمہور علماء، مگر احناف نزدیک دلیل زن میں پرمیٹ بیان کرے، دلائل ہے، ایسا نہیں ہے کہ آپ ریجیکشنسٹ بنیں سے کہتے ہیں بٹ تو بس نے ریجیکٹ کری، نو ایسا نہیں ہے، اس وقت کیسے ریجیکٹ کرو، ہم کو پڑھنا پڑتا، اس نے ہم علماء بننے کی کوشش نہ کریں، ہم طالب علم ہی رہے تو بہتر ہے، تو ہنگ تو مانگ نہ ریجیکٹ کر ان کا انکار نہ کروں کہیں استفری کی مخالف پری، وہاں البتہ اگر اس کے بعد آپ کو ریسرچ کر کے آپ شہری صدر ہو گیا کہ یہ غلط، سچ بات الگ کا، سچ بات الگ کا، مگر کتھ کہیں نہیں کیا، اچھا بے خاص طور پر تمس شخصس یمس نہ عربی تگان آس کہین تم آس عربی لٹریچر ہی پورمت سان سلفن تو خلفن لٹریچر عربی تم آس پورمت تیون ڈائریکٹ سہ ویا موڈس مز کت کر ڈائریکٹ موڈ میں بات کرو نا بھائی، اچھا بہرحال تم فرمان نسا طلاق ہسا لوگ تمس، البتہ تب گسان رف اما اسم، یعنی گناہ گو تمس رف رفا، گناہ چھ تمس کی، البتہ رف ای حکم گھس نا کی، حکم روز تھی گناہ گھس ماں تمس اگر زبردستی کر رہا، اگر اسے زبردستی طلاق لگی تو واقعہ گو طلاق، البتہ تمس پرس نا اللہ تعالیٰ تک متعلق گناہ چھس نا، یعنی رف ای ما اسم گھس رف ای حکم گھس نا تم نزدیک، تم دلائل دیتے وہ کتنے گھس بہ واپس نت گھس اس یہ کیا چھت نام روزو تھی تم تمس شرابس شرابس متعلق دپان سکران شراب یعنی امس دماغ اس ڈلم شراب چھ یا ڈرگ ایڈکٹ تمس متعلق تم فرماوان آناف کہ اس کی طلاق بھی واقع ہو گئی، مگر باقی دپان نسا اس سکران اس بالکل تمس پائی ٹوٹل، یعنی کس سکران آ گو معمولی تمس پتہ بہ کیا کت چھس کران، کس سکران اس ٹوٹل ٹن آس دپان اس کو پتہ ہی نہیں، تو اس کی طلاق بھی واقع نہیں ہوتی۔ اسی طریقے سے غضبس متعلق علماء فرماوان کہ یہ انسانس عام غضب ظاہر ہے، اگر طلاق دن انسان سہ غضبس مزے، مگر آ گو نارمل تمس شرارت آن سہ بہت لکھ تڑان لڑائی کران عام نا عام سہان بڑے تیزر کران تیز کلامی کران، مگر بیا گو سہ ایکسٹریم اینگر کہ اس زن انسانس ڈرائیو کر اس زن انسانس کھینچ، یعنی یت حالتس مزہ دبت ہے یہ پاگل گوم، یت حالتس مزہ دبت ہے یہ پاگل گوم، یعنی وہ اس وقت قتل بھی کر سکتا ہے، خود کو بھی قتل کر سکتا ہے، اپنی اولاد کو بھی دھکیل سکتا ہے اوپر سے نیچے، اپنی بیوی کو بھی اوپر سے نیچے یا کہیں سے بھی دھکیل سکتا ہے، سو ہے کہ تمہیں قتل تو کرتے تمہ تم وقت ہیز ناٹ ان ہز ٹوٹل سینسز، ٹوٹل سینسز سہ پنس یعنی پن حواسن مز کہین تمس ٹوٹل پن حواس گمت مت بالکل نا، یعنی سی تمس شرابس پہ سہ قیاس کرنے کی اس زن مد ہوش بالکل امس پائی فلیٹ ٹون چھ یا تمس کن اس زن بے ہوش اس کو پتہ ہی نہیں، بے ہوش خوابس اس کو پتہ ہی نہیں میں کیا کر رہا ہوں، اگر یوتا آس ہائٹ اینگر یہ ہائٹ آس اینگر تک لا طلاق ولا اطاق فی غلا، ایسی صورت میں ابو داؤد حدیث حدیث آسان تک امام ابو داؤد فرمان مے ہسا باسان غلاق مطلب گو اینگر اینگر شرارت، یعنی یہ تو علماء پتہ ات مفسرین فقہا اتھی تفسیر کران کہ اتت سچ غلاق مطلب کہ اس زن انسان سن دماغ ہی بند کر ایکسٹریم اینگر تمس پائی ٹوٹلی بہ کیا چھس دپان تمس کنٹرول ہی پنہ زبان پہ بالکل نت انسان اگر طلاق دی سی شرارتس مزے سہ گو عام شرارت تک علماء فرمان سہ شرارت لیول علامہ ابن قیم رحمہ اللہ مثال کے طور پہ یہ گئی سو گئی اخ لیول مگر ہوچھا ہائیسٹ لیول یت مز انسان پاگل گس کشر پہ دماغ ہی روزس ٹوٹلی روزس کنٹرول سہ وات قتل گارتس پہ سن یعنی ہے قتل قتل تو کرت تم تو اس صورت کا طلاق نہیں ہوگا، باقی تمس تعزیر وغیرہ سو گئی پتہ اگر حکومت اسلامیہ سو گئی الگ کت تمس پہ تعزیر نہ تمس پہ پینلٹی وغیرہ لگا یا کیا ہی تمس سو گئی الگ کت، مگر بہرحال ہم تو اس صورت میں ہے نہیں تو دبت کی وا مسلہ رجعت رجع گو عادت متعلق گائے رباعین، یعنی سو طلاق یافتہ زن واپس نی اس زن باعین آس من غیر عقد نکاح فی زمن العدہ کنہ نکاح وکاح کرنے بغیر عدتس اندر اندر عدتس اندر اندر عدتس اندر اندر پن سو خاندار واپس دن یم زن انسان طلاق آس دیت طلاق سنی چھ تر سلاسطہ قروء تر ایز تب طورس مز یت مز طلاق دیت اک شخص یت مز مجامت کرمشن کہین انتظار کر لے اس نے چھوڑ دیا
تٔمِس چھِ پَتہٕ عِدت 3 حیض، تَمہِ طلاق پَتہٕ اکھ حیضی گوٚو ختم آو طہر، بیاکھ حیضی گوٚو ختم آو طہر، بیاکھ حیضی ییٚلہِ سُہ حیضی ختم، ترٛیمِس حیضَس پٮ۪ٹھ مۄکلے تٔمِس عِدت، اُس عِدت کے اُس پیٖریڈ کے اَندر اَندر تیٖسرے حیض سے پہلے پہلے خاوَن گوٚو پوٗرا حق ہے کہِ سُہ کَرِ رُجوٗع، ہُن احقو بے رَدِ ہِن فی ذلک اِن ارادو اصلاحا، یا اللہ تعالیٰ چھُ فرمان فَإِذَا بَلَغْنَا أَجَلَهُنَّ فَأَمْسِكُوهُنَّ بِمَعْرُوفٍ أَوْ فَارِقُوهُنَّ بِمَعْرُوفٍ، یا کیٛاہ چھُ اَتھ ناو، کٔرِو یا رٔٹِوُکھ تِم بَڑٕ، ییٚلہِ ہسا کیٛاہ چھُ اَتھ ناو ٹایم مۄکلہِ، جب ٹایم ختم ہوگا ہاں تیٚلہِ کٔرِو اکھ چیٖز، یہِ ٲسِکھ تُہۍ معروٗف طٔریٖقَس پٮ۪ٹھ رِٹین کران رَٹان، یا ٲسِکھ تِم پانَس نِش یعنی الوِدا کران تِمن معروٗف طٔریٖقَس پٮ۪ٹھ، اَصٕل طٔریٖقہٕ. بہرحال اَمیُک شروٗط، شروٗط چھُ کہِ نِکاح گژھِ صحیح آسُن، فاسِد نِکاح نہٕ کیٚنٛہہ، یعنی کہِ یَتھ نہٕ یُس نہٕ اَصٕل آسان نِکٲحی ماننہٕ تَتھ منٛز چھُنہٕ رَجت پَجت کیٚنٛہہ، سُہ گوٚو کھیل ختم. بیٛاکھ کہِ یہِ گژھِ نہٕ آسُن طلاق کَمہِ کُنہِ عِوَز، یعنی خانٛدارٮ۪ن کَرِ ڈِمانٛڈ خُلا یا دَپان چھِ خُلا کی صوٗرت میں رجعت نہیں ہے، سۄ گٔے بایی نہ فِنِش، سۄ درٛایہِ، سۄ چھےٚ نہ اورَے منٛگان دَپان نہ مےٚ چھُنہٕ ژےٚ سۭتۍ روزُے، مےٚ دِ بہٕ دِمَے ژےٚ پونٛسہٕ، بہٕ کَرَے یِتھ کٔنۍ بہٕ کَرَے ہُتھ کٔنۍ، نِیَت اللہ خٲر صلح، یعنی خُلا کی صوٗرت میں رجعت نہیں ہے. اچھا بیٚیہِ چھُ رجعت تٔمِس رجوٗع چھُ تٔمِس خانٛدارنِس یِوان کَرنہٕ ییٚمِس سۭتۍ سُہ دخوٗل آسہِ گوٚمُت، یعنی الوِدٲیی آسہِ باضٲبطہٕ گٔمٕژ، پَتہٕ آسہِ مُجامہِ اَتہِ تہِ گٔمٕژ ہاں کُنہِ ساتہٕ نہٕ برونٛہہ. اچھا یعنی دخوٗل آسہِ گوٚمُت، اگر نہٕ تٔمِس سۭتۍ دخوٗل آسہِ گوٚمُت فلا رجعت، تیٚلہِ چھُنہٕ رجعت وجعت کِہیٖنۍ. کیٛازِ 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 لِأَنَّهُ لَا عِدَّةَ عَلَيْهَا، کیٛازِ کہِ ییٚمِس سۭتۍ دخوٗل گوٚمُت آسہِ نہٕ کِہیٖنۍ تٔمِس سۭتۍ چھَنہٕ عِدتٕے، ییٚمِس سۭتۍ نہٕ عِدت، ییٚمۍ سٕنٛز نہٕ عِدت آسہِ کِہیٖنۍ تٔمِس سۭتۍ چھُنہٕ مُمکِنٕے رُجوٗع. یہِ چھُنہ اللہ تعالیٰ فرماوان ییٚمِس سۭتۍ نہٕ تۄہہِ، یِمن سۭتۍ نہٕ تۄہہِ دخوٗل آسہِ گوٚمُت کِہیٖنۍ، یعنی آپ نے نِکاح کر کے رکھا ہے مگر وٕنہِ چھَنہٕ بِدٲیی گٔمٕژ کِہیٖنۍ، سۄ چھَنہٕ تُہُنٛد گَرٕ آمٕژ کِہیٖنۍ، وٕنہِ چھَنہٕ یہِ حظ کیٛاہ چھُ ناو سیٚکلوٗجن وغیرہ گوٚمُت کِہیٖنۍ، تو اُن پر کویی عِدت نہیں، اُن پر کویی، یہِ چھُنہٕ ضروٗری کہِ تِم کیٛاہ وہ عِدت کِس لیے ہوتی ہے حاملہ دیکھنے کے لیے، ییٚلہِ نہٕ تِم آیی جب ان کے ساتھ دخوٗل ہوا ہی نہیں سو کویی عِدت نہیں ہے، تو جب ان کے ساتھ کویی عِدت نہیں ہے تو رجوع کا تو مسئلہ ہی نہیں، رجوع ہو ہی نہیں سکتا، رجوع چھُ تٔمسٕے ییٚمِس عِدت آسہِ سۄ عِدتس دوران. تہٕ بیٚیہِ گژھِ آسُن رجوٗع چھُ کَتھ صوٗرتس منٛز جٲیِز، اکھ طلاق آسن دیُتمُت یا زٕ طلاق، گۄڈنیُک طلاق آسہِ یا دوٚیِم طلاق آسہِ، ترٛیُم طلاق آسہِ فلا رجع نو نو، تتھ منٛز چھُنہٕ تیٚلہِ کینٛہہ ہاں. بیٚیہِ رجوٗع چھُ یِوان کرنہٕ اثنا العدہ، عِدتس دوران دوران، عِدتس دوران دوران ہاں. بیٚیہِ دوٚیِم کتھ، یہِ کیٛاہ چھُ اتھ ناو، رجوٗع یی نہٕ پتہٕ کرنہٕ کینٛہہ لِآن کِس صوٗرتس منٛز، لِآن بہٕ کرٕ پتہٕ عرض لِآن. اچھا وۄنۍ وٕچھتو حُکم الاشہاد علی الرجعۃ، علی الرجعۃ یعنی اتھ پٮ۪ٹھ چھُ گواہ تھاوُن، اتھ پٮ۪ٹھ چھُ یی یِوان دَپنہٕ، کینٛہہ علما فرماوان کہِ یہِ ہسا چھُ مُستحب، یہِ زن اللہ تعالیٰ فرماوان فإذا بلغنا أجلهن فأمسكوهن بمعروف أو فارقوهن بمعروف وأشهدوا ذوي عدل منكم، زٕ گواہ تھٲیِو پنٕنۍ عادل زٕ گواہ اتھ پٮ۪ٹھ، اتھ چھُ علما فرماوان کینٛہہ یہِ ہسا چھُ مُستحب، یہِ چھُ استحبابس پٮ۪ٹھ دلالت کران یہِ امر، تہٕ مگر باقٕے علما یتھ منٛز احناف وغیرہ تہِ چھِ تِم چھِ دَپان نسا یہِ چھُ واجِب، قرآنِ پاک کا یہِ حُکُم ہے یہِ واجِب ہے، اس لیے جب انسان یہِ رجوٗع کر لیا، رجوٗع کر لیا تو ختم، اس کو اس پہ کیا رکھنا ہے، تٔمِس چھُ تتھ پٮ۪ٹھ گواہ تھاوٕنۍ زٕ ہاں، تٔمِس چھِ تتھ پٮ۪ٹھ گواہ تھاوٕنۍ زٕ. تہٕ کِتھ کٔنۍ گژھِ یہِ رجوٗع، یہِ چھُ سِمپلی سُہ دَپہِ بہٕ چھُس پنٕنۍ خانٛدارٮ۪ن واپس نِوان، مےٚ بہٕ چھُس تٔمِس رجوٗع کران، بہٕ چھُس تٔمِس رجوٗع کران، تہٕ کیٛاہ چھُ اتھ ناو، یِتھ کٔنۍ ہسا کیٛاہ چھُ اتھ ناو، بہٕ چھُس کران فِنِش، بہٕ چھُس تٔمِس یُتُے، باقٕے چھُنہٕ زیادٕ مسلہٕ کیٚنٛہہ. بیٛاکھ کَتھ چھِ، بیٛاکھ کَتھ چھِ، اِنسان اگر دورانہِ کیٛاہ چھُ اتھ ناو، اَتھ یُس زَن یہِ عِدت چھُ آسان، اَتھ دوران پنٛنہِ تٔمِس مُتعلقہ خانٛدارنہِ سۭتۍ جِمع کَرِ ختم، وہ بھی رجوٗع مانا جایے گا، سُہ یی رجوٗع مانا، اگر سُہ تٔمۍ سٕنٛدِس علما فرمان تٔمۍ سٕنٛدِس فرجَس کُن یِہٕنٛزِ کیٛاہ چھُ اتھ ناو جِنسی جِنسی خیال تھٲوِتھ نظر ترٛایہِ، نظر ترٛایہِ سیٚکجُوَل ڈِزایر تھٲوِتھ أمۍ سٕنٛدِس جِنسہٕ یَس فرجَس کُن نظر ترٛایہِ، وہ بھی مانا جایے گا رجوٗع، اگر سُہ تٔمِس کیٛاہ چھُ اتھ ناو بوسہٕ دی، کیٛاہ چھُ اتھ ناو مطلب سیٚکجُوَل ڈِزایرٕ سان
بوسیدیس وہ بھی رجوع مانا جائے گا. البتہ ونچن تم گھن سپریشنس مجھ جمع بوس دن نظر ترا سیکچل ڈزائر سان فرجس پہ خالی فرجس پہ نظر ترا تو یہ الگ گھن سارے تھی گھن ایک دفعہ رجوع ہو گیا پھر لیکن اس رجوع پہ اس کو گواہ ٹھہرانے پہ نیرن تم نبر تم دپان بابا اسا مے کو رجوع اسا مونیا موکلو طلاق نہ چھن کی دون تھون گواہ تم پتہ حالانکہ ہو گیا مگر تم پتہ تھم تم پتہ گواہ. بہرحال ات رجعتس دوران رجعتس دوران اس نے حالت رجعیا آسان چھ ات مز ہیکن خاندارن خاندار سن گھر ترویت کی نو سوچھا ونی ات رجعیتس دوران سوچھ امس خاندار اس امزت امس طلاق چھ دتمت وہ اس کی شرعی بیوی ہے اس لیے امس خاندار اس پر چھ واجب کہ اس کا تمس پر خر تمس نس کھانس پر تمس نس کھانس چھانس پر بھی تمس لاگنس پر روز نس لا تخرجوهن من بيوتهن من بيوتهن ولا يخرجن الا ان ياتين بفاحشه مبينه. اگر سوچیں غلط کام کر سکے الگ کتھ ادروائز نہ ہیک سو نیرت نہ ہیکن سو کٹ ہاں تو تمس خاندارن تمس خطر علماء دپان کہ تمس پز اکتی ریڈی تو روزن پنس خاندارس خطر روزن متعلق آس من دون ممکن چھ کن تہ ویزی تمس خاندار سو کر تمس کن رجوع انشاء اللہ. تو بہرحال یل پات یہ عدت ختم گئی ام خاندار کر پن خاندار رجوع کی ات دپان البینون الصغرا یہ گئی بائن موقع وحرمت علیہ الا بعقد جدید تتوفر فیہ شروط النکاح یہ گئی امس پہ حرام سوائے یہ کہ یہ کر امس عقد جدید نو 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 کنٹریکٹ نو نکاح نو نکاح یت مز تمام شروط آسن متوفر یعنی تت مز آسن گواہ تت مز اس کیا چھت ناو یہ زی کیا چھت ناو ایجاب و قبول گنتی ایجاب و قبول شرط چھ تم اصل رکن تم ایجاب و قبول بی گئی پتہ بی گسن ز نکاح ز گواہ تہ آسن بی گسہ آسن کیا چھت مہر تم گئی پتہ فرضن مس تہ رکن کیا چھ ایجاب و قبول وہ تو ہونا چاہیے. اچھا بہرحال یہ البتہ وہ تحتسب علی الزوج الطلقہ او الطلقتان الماضیتان البتہ یہ وشن جو زن یہ مکلو نکاح یہ زی کیا چھت ناو یہ گنی البین سکرا یہ وچن اما اس امہ برو کان طلاق دتمت سو یہ کاؤنٹ کر چاہے اخ طلاق اس ہے ز طلاق اس ہے وہ کاؤنٹ کرنا پڑے گا سو یہ کاؤنٹ کر. بہرحال یہ زی ٹرم البینون سکرا البینون القبرا البینون سکرا گو سوئی کہ اگر ایک شخص اخ طلاق یا ز طلاق دت پہ ترون خاندار عدت کن تم سز عدت مکلے عدت گئی ختم نکاح پھوٹ نکاح پھوٹ تو اگر ون پان ون رجوع یسن کرن بیسن ملن تیل چھن اچھا ایجاب و قبول گھس گھن نکاح گھن باضابط اصل پہ اتن نکاح گھان شرعی نکاح ایجاب و قبول مہر تھی گھن گواہ تھی گھن زاحت یہ گو البینون الصغرا البینون القبرا گو اک شخص دت تر طلاق چاہے اکی لٹہ یا تری لٹہ دن تر طلاق. اچھا تو ایکچولی فی کل طہر لم یجامع ہاں فی کل کل طلقت فی طہر لم یجامع حافی ہر اکس اکس طہرس مز دن تمس تر طلاق یعنی یت مز دم تر طہرس مز دنس طلاق اخ طلاق دن ترون پہ دن دمس طہرس مز طلاق یت مز تم مجامعت آس کرم کہین پہ دن تریمس طہرس مز طلاق یت مز تم مجامعت آس کرم کہین یعنی اس کیا چھت ناو ات کن دن طلاق پہ مکلے تمس مکلے نا ون آو نا گو نا کھیل ختم تریم آو یہ گو کیا چھت ناو یتھے امس عدت مکلے عدت مکلے ہاں ان یطلق الزوج زوجته ثلاث طلقات كل طلقه في طهر لم يجامع فيه شنو اصولتي اصولتي الطلاق طهر اسمز دون يات مزنت مجامعات عايز كرمز كين تو ایسے دتم تر طلاق اتكن دتم اخ طلاق موكلو پت بیاخ پت تريم يلي تريم طلاق موكلو پت البينونه الكبرى يگي هم يگي تمس دور حرام يہ اس پر حرام ہو گئی تب تک جب تک وہ کیا نام ہے نکاح نہ کر لے کہاں کسی دوسری جگہ پتہ یل تت نکاح کورن تت نکاح کرت کیا چھت نا تم دتنس طلاق تم ہیکہ امس ست واپس کرت اگر ام یت اگر ام دونوں یت. بہرحال وین وچھتو انواع المعتدات موت یم زن معتدہ یعنی عدت کرن واجن یم کم کن شے آگے حامل حامل یعنی یم زن پریگننٹ آس تم سز عدت چھ تم سز عدت چھ تم سندس خاندار سند موت پہ یا طلاق پہ وضع حملس تک
وَاُولَاتُ الْاَحْمَالِ اَجَلُهُنَّ اَنْ يَدَعْنَ حَمْلَهُنَّ. حاملہ سنز عدت کیا چھا؟ چاہے تمس خاندار مریا طلاق دیس دونونی صورت مز وز حمل سو کر بچہ گھس ڈلیور تم سن سو گئی سو گئی آزاد پہ سن سو رت زی رت وٹ ایور کتیا تن تر رت ثور رت پانچ رت یہ تن اس کو جب وہ وز حمل ہو جائے گا اس کا سو دی ڈلیوری کر بچس ختم تم سن عدت گئی پور المتوفا انہا زوجہا بلا حمل وہ گئی بلا حمل من بیا گئی سو زن یم زن خاندار انتقال آس کورمت مرس مگر سو حاملہ کی تم سن عدت اربات عشر و عشر و عشرت ایام ثور رت دہ اچھا ات من وچن بہرحال اگر اخ شخص کیا چھت ناو سو طلاق یافتہ زن آس یم زن خاندار گزرو یس زن ون کت مز آس طلاق رجی مز آس عدتس مز سا اخ شخص عدتس مز سو پیاران سو طلاق رجی تمس ون تر حیض کمپلیٹ گھنے مگر خاندار گزرو مگر خاندار گزرو سو شر ان ون امس متوفا سنز خاندارنی کیاز کہ ونس بائی نہ گمت کی سو ون رج ای اس لیے یمس اگر ات رج ایتس مز خاندار گزرو سو کیا کر تمس تیل تد عدت الوفات منذ وفات یم دہ تمس خاندار گزرو تم پہ کر سو ثور رت دہ دہ کاؤنٹ اگر سو پان آلریڈی عدتس مز سو اس آلریڈی عدتس مز رج ایت کس عدتس حالت یعنی طلاق رجوع کس عدتس مز سو مگر چونکہ تم وقت یہ سو ماننا ایکچولی ون خاندارنی سو بائنہ گمت کی بہرحال اگر تمس خاندار گزرو ات رج ات عدتس دوران پتہ کر سو مگر کاؤنٹ کس عدت ہوا یس زن ثور رت دہ دہ کاؤنٹ تم دہ پہ امہ دہ تمس گزرو البتہ اگر بائنہ آس بائن یعنی تمس کیا چھت ناؤ تر طلاق گمت یا تمس عدت ختم گمت موکلو تیل تمس عدت و حفلا تستعنف العدہ تیل تمس کمس خاندار سن ثور رت دہ دہ تمس پہ واجب گھن کی سو ما چی تم سز خاندار تم بہرحال تو بیاک موتدا گئی سو یم زن زندگی مز خاندار طلاق دس زند سندے تم دس طلاق تم سلاستہ کرو تر حیض تر حیض تر حیض بیاک گو سو یم زن خاندار کیا چھت ناؤ تمس طلاق دیوان کہ تمس اس حیض حیض کہین کیاز یا تس لکٹ یعنی نابالغ یا تسا مینو پازن تمن تمن عدت سلاستہ اشہر تر رت تر رت تر رت بہرحال یہ مختصر کہ مکان العدت اخ زن عدت کتھ کر بسر باین آس یا رج یہ آس باین آس یا رجیہ اگر رج ای آس یا امس خاندار امس انتقال کورمت یہ تتی عدت گزارن یت امس گھر آس خاندار سن یہ نہیں نکل سکتا چاہے سو حالت طلاق رجی یس مز آس ہاں سو عدتس مز تمس طلاق دن خاندار طلاق رجی ای شون سو عدتس مز ہاں یا تمس خاندار گزرومت سو کر تتی ام کسیفی بائی تک حتا یبلغ الکتاب اجل ایٹمی فرمان سوزم تتی روزی یت یتس کالس پور گس ٹائم کمپلیٹ تیتس کالس روز تت گھرس مز یتس چھ چاہے خاندار انتقال چھ کورمت یا خاندارن چھ طلاق دمت سو چھ طلاق رجی ادھری رہنا نہیں نکلنا ہے وہاں سے وتھم نیم پلو گسم مالیون گسم کتھ سہ گو ٹانڈ کھڑا کرو نو وہ جائز نہیں ہے وہ منع ہے البتہ حسب ضرورت اگر واقعات ضرورت آ شرعی ضرورت سہ ہیکہ اور یور کرتھ اگر شرعی ضرورت ڈاکٹر کی مثال کے طور پر شرعی ضرورت البتہ سالن گھن یہ شرعی ضرورت کی مثال کے طور پر دپان زن متوفس خطر سالن گھن یہ شرعی ضرورت نہیں ہے کہاں دپے ہے وہ کیا مشنا بینترس خاندر یہ ضرورت یہ ضرورت نہیں ہے بھائی یہ شرعن اس کو ضرورت نہیں مانا چاہیے اینی ویز سو الگ کت وان بیا طلاق بائنہ اس یعنی یم زن عدت ختم گئی یا یم زن تر طلاق دیتے موکلی اس کی کیا وَإِن كَانَتْ مُتَلَّقَةً طَلَاقًا بَائِنًا اِعْتَدَتْ حَيْثُ شَاءَتْ یل سو بائنہ گئی وہ جہاں چاہے اپنی عدت گزارے عدت گزارنی ہے اسے تین ہے اس کو گزارنی ہے یا اگر سو حامل اچھا تو مجھے پارن وزی حامل توتان پیارن مگر یہ نہیں کہ ضروری کہ وہ اسی گھر میں
جو اس کے ایکس خاون کا گھر تھا، ہاں سابقہ خاون کے گھر میں، ضروری نہیں وہ کہیں پر بھی. اس کے فاطمہ بنت قیس رضی اللہ تعالیٰ عنہ سے روایت ہے، تمو فرمو طلقنی زوجی ثلاثا فاذن لی صلی اللہ علیہ وسلم ان اعتد فی اہلی، یعنی ان دی اہلی، کہ مےٚ ہسا دیُت میٲنۍ خانٛدارن ترٛےٚ طلاق، یعنی ترٛیِم طلاق دیُتُم، مےٚ دیُت میٲنۍ نبیَن حکم اِجازت کہِ بہٕ صلی اللہ علیہ وسلم کہِ بہٕ کرٕ عِدت اِختیار ییٚتٮ۪ن پنٕنٮ۪ن اہلو عیالن سۭتۍ، پنٕنِس اہلو عیالن سۭتۍ. اچھا، یہِ چھُ جِناب لازِم یِتھ کٔنۍ مےٚ عرض کوٚر کہِ خانٛدارِنۍ ہیٚکہِ نہٕ نتہٕ نیٖرِتھ کینٛہہ اِلا کہِ سُہ آسہِ بایہِ. اچھا، تہٕ یتھ منٛز چھُ وۄنۍ وۄنۍ بایہِ نہ، اکھ منٹ بہٕ اوسُس پلو راجہِ، ہاں وۄنۍ چھُ اتھ منٛز اکھ مسلہٕ یِوان یِتھ کٔنۍ مےٚ عرض کوٚر صحت علاقُک مسلہٕ، تہٕ أسۍ کرو تٔتھۍ پٮ۪ٹھ پتہٕ کرٕ بہٕ کمپلیٖٹ انشاء اللہ. صحت علاقُک چھُ انسان ویسے حٲرانٕے گژھان، بعض اوقات چھُ انسان کیاہ چھُ ناو یہِ حظ وۄنۍ تہِ کوٚر مےٚ عرض کہِ صحت علاقہٕ چھُ امام ابو بکر جساس رحمہ اللہ کمہِ منٛز، یا ایو الذین آمنوا لا تحرموا طیبات ما احل اللہ لکم، تُہۍ کیاہ چھُو اے ایمان والیو تہِ حرام تہِ پاک چیٖز حرام کران یُس زن تۄہہِ پٮ۪ٹھ اللہ تعالیٰ ہن حلال کوٚر. تمہِ منٛز چھِ تِم کران کہِ وَہَذِهِ الْآيَةُ يَجُوزُ الِاحْتِجَاجُ بِعُمُومِهَا فِي حَضَرِ الصَّلَاةِ لِأَنَّ فِيهَا تَحْرِيمَ مَا أَحَلَّ اللَّهُ لَنَا، یا اَمہِ تَلہٕ ہسا ہٮ۪کو أسۍ یہِ عکس کٔرِتھ کہِ طلاقہِ صلات چھُ حرام، کیازِ کہِ أسۍ چھِ کران تہِ چیٖز حرام یُس زَن اللہ تعالیٰ ہن حلال کوٚر. بہرحال بُنیادی طور وہ حرام ہے، مگر لگ جاتا ہے جمہوٗر کے نزدیٖک اگر انسان اکی ساتہٕ ترٛےٚ طلاق دی. چھُنہ وٕچھو یِم چھِ فرماوان اصل چیٖز ہسا چھُ طلاق چھُ حرام، اگر ہُتھ کٔنۍ تہِ وٕچھو طلاق چھُ منع، طلاق چھُ منع، اِلا اِلا طلاق نِش گژھِ حضر کرُن، بچُن بچُن، کیازِ کہِ یہِ طیب چیٖز سے آپ دوٗر ہو رہے نِکاح سے، اس لیے طلاق سے حضر کرو، مگر کیازِ کہِ اتھ منٛز یہِ چھُ حرامس کُن ٹینڈ کران. البتہ اللہ تعالیٰ ہن کوٚر یہِ مُباح، ثم اباح تحریمها بالطلاق من الوجوه التي ذكرنا، پتہٕ کوٚر اللہ تعالیٰ ہن یہِ مُباح، کیاہ طلاق، مگر کِتھ کٔنۍ، انڈر سٹن وِد سٹن کنڈِشنز اینڈ انڈر سٹن سرکمسٹانسز، سُہ چھُنہٕ أچھ ؤٹھ تہِ کینٛہہ، بندر بانٹھ چھُنہٕ کینٛہہ، أمِس یِتھ کٔنۍ مرضی ہے ویسے طلاق دِ، نو طلاق ویسے ہی دینی ہے، چوٗنٛکہِ بُنیادی طور اصل حکم یہی ہے کہِ طلاق سے حضر کرنا بچنا، مگر اب اگر کسی کو طلاق دینی پڑے اس کو ویسے ہی دینی پڑے گی جیسے اللہ نے سکھائی اور پیارے نبی نے بتائی صلی اللہ علیہ وسلم، یُس فما اداہ فہو باقٍ علی حکم الحضر. بہرحال یعنی یہِ چھُ کیاہ چھُ اتھ ناو، یِم زن تِمو، یِم چھِ فرماوان یِم زن تِمو وجوٗہو بغٲر، تِمو چیٖزو بغٲر، تِمو طٔریٖقو بغٲر طلاق یی دِنہٕ یِم زن ٹٲٹھۍ نبی ہیٚچھنٲوِ صلی اللہ علیہ وسلم، اللہ تعالیٰ ہن حکم دیُت، تمہِ بغٲر یِم تہِ طٔریٖقہٕ چھِ طلاق دِنٕکۍ تِمن نِش کیاہ چھُ، فہو باقٍ علی حکم الحضر، ان سے بچنا واجب ہے، ان سے بچنا واجب ہے، وہ حکم باقی، ان سے بچنے کا حکم، ان سے بچنے کے وجوب کا حکم باقی، یعنی تُہۍ ہیٚکِو نہٕ طلاق پنٕنہِ مرضی دِتھ کینٛہہ، اپنی مرضی سے طلاق نہیں دے سکتے آپ، طلاق ویسے ہی دینا ہے جیسے اللہ نے سکھایا، پیارے نبی نے بتایا صلی اللہ علیہ وسلم. ہاں بہرحال یُس تتھ برخلاف دی طلاق، سُہ یی یتھ منٛز یا ایها الذین آمنوا لا تحرموا طیبات ما احل الله لکم، یہِ چھُ آپ نے تو آپ نے غلط طریٖقے سے طلاق، آپ نے غلط طریٖقے سے طلاق دی، مگر بہرحال آپ نے حلال چیٖز کو حرام کر دیا ہے اپنے اوپر. تہٕ حضرت علیہ السلام اکہِ لٹہِ اوس اکھ کہِ دپان اخبر رسول اللہ صلی اللہ علیہ وسلم ان رجل طلق امراته ثلاث تطلیقات، سنن ابن نسائی اس منٛز، نسائی شریف صحیح حدیث، کہِ اکھ شخص چھُ أکِس شخصس متعلق چھُ ٹٲٹھِس تٔمِس خبر دِنہٕ کہِ تٔمِس اوس زر خانٛدارنہِ ترٛےٚ طلاق اکی ساتہٕ، فقام غضبان، ٹوٹھ نبی گوٚو کھڑا، غضبان یعنی شرارتو گوٚژھ زبردست، شرارتو گوٚژھ، ثم قال، پتہٕ فرموکھ ایو العبد بکتاب اللہ وانا بین اظہرکم، کیٛاہ اللہ تعالیٰ سٕنٛز کِتابہِ سۭتۍ یہِ کھیل کوٗد کرنہٕ، حالانکہِ مےٚ مےٚ تُمہِ موجوٗد، مےٚ ابھی تُم تُم مےٚ موجوٗد ہوں، کیٛاہ اس حالت میں بھی میں اللہ کی کتاب سے کھیل کود کھیل کود کی اجازت دوں؟ حتی قام رجل وقال یا رسول اللہ صلی اللہ علیہ وسلم، فرماوان کہ اتھ روایتس منٛز اکھ شخص گوٚو کھڑا، یا سُہ مےٚ دِوس بہٕ ٲس کران قتل، یعنی تیُتھ، مگر اتھ روایتس منٛز چھُنہٕ یہِ قط انہِ یہِ کہِ ٹٲٹھۍ نبی فرمو صلی اللہ علیہ وسلم، کہِ پتہٕ کیٛاہ نہ سا ہے تٔمۍ سُنٛد ترٛےٚ طلاق کہِ اکُے طلاق ماننہٕ نہیں ہے، اسہِ ناوی تٔمِس سۭتۍ دپان نہ سا چون یہِ ترٛےٚ طلاق یی نہٕ مُجرٲے، یہِ بھی نہیں بولا گیا، یہ بھی نہیں بولا گیا،
سو اس لیے میون مطلب ون کہ یہ محل نزا محل اشتہار یم زن یم چیز قائل کہ ترے طلاق اگر اکسی سٹنگ مز کہاں دے وہ تین طلاق مانے جائیں گے یم اشتہاد پر مبنی یم زن دپان نہ سا سی اکوئی طلاق مان وہ بھی اشتہاد پہ مبنی ہے تو کی انفیکٹ دپان کہ سہ سا طلاق ہی لگان کہ طریقہ طلاق بہرحال یہ سب اشتہاد پہ مبنی ہے یل کیا سوچنچ کت ام اربہن تگہ نا اشتہاد کی تو علامہ ابن تیمیہ تو علامہ ابن قیمس تگہ اشتہاد مثال کے طور پر یا ابن بازس تگہ اشتہاد رحمہ اللہ جمیعن ساری تھی پائے بہت دان مگر میون مطلب ات کن ہند اشتہاد غلط ہسط تتھے کن ہند اشتہاد تہ غلط اتھے کن اتن یہد اشتہاد صحیح ہسط تتھے کن ہند اشتہاد تہ صحیح ست یت احتمال آس یہ احتمال دہم کت اخ واقعہ کر بہت بیان یت اخ صحابی اس تمس اس ناو اخ منٹ بہ کر عرض تم سند ناو اس آ وشت تم سند ناو اس اویمر العجلانی رضی اللہ عنہ وارد اویمر العجلانی یہ جائن واقعہ یہ آمت صحیح بخاری من اکس جائے یہ کتاب الطلاقس مجھ کیا امام بخاری ات ہیڈنگ لچمس باب من اجاز طلاق الصلاة یعنی امام بخاری تہ فرما کہ آن سا کہ باب باب تک متعلق کہ من اجازہ یو زن اجازت دن صحت طلاق ایٹ اے ٹائم یہ اس صحابی اتھے کہ میں عرض کر عمر العجلانی رضی اللہ تعالیٰ عنہ ام دیت پنہ خاندار طلاق ام دیت پنہ خاندار نہ سوری یہ آو لعان کر یہ آو ام لگو پنہ خاندار الزام یہ سوزان اکس شخصس اکس صحابس ثہ کر تہ پتہ کٹس نمس پھس اگر اک خاندار خاندار پنہ خاندار سی غیر مردس سہ کیا سہ کریا تمس قتل اگر سہ تمس قتل کر تھی کرو نا سہ قتل سہ گھان پھس ٹور تمس مکروح زانا ہے کیوں سوال پھسان نہیں جواب دس دیا مے گیو سی ٹھس نمس پھس تمہ دن جواب دکھ تھی روبو ہو کور سہ دپان نہ ولہ پھس ٹھس نبیس یتس کالس تم جواب دین سہ پانے گھان یا رسول اللہ وسلم مے دپ اگر اک خاندار پنہ خاندار وپر مردس وچ اگر سہ تمس قتل کر تمس تھی کرو نا سہ قتلس بدل سہ قتل تور تمس فرمان تمس چینس کیسس متعلق گئی قرآن پاک آیت نازل لعان والذین یرمون ازواجهم ولم یکن لهم شهداء الا انفسهم فشهادة احدهم اربع شهادات بالله انه لمن الصادقین والخامسة ان لعنة الله عليه ان كان من الكاذبين ويدرأ عنها العذاب ان تشهد اربع شهادات بالله انه لمن الكاذبين والخامسة ان غضب الله عليها ان كان من الصادقين سورة نور جاية اچھ لعان دا ول سا تھی کرو لعان لعان جو باضابطہ کورٹس مز گھان مساجد تم وقت اس مسجد نبوی خاندار تو خاندارن اس بت شروع اس خاندار کر تم اس لعان سہ اس پتہ لانت کران خاندار اگر یوت کا کیس گھا اگر یعنی سہ وچا پنہ خاندارن زنہ کران اس کے پاس گواہ تو نہیں ہے نا اس کو چار گواہ لانے ہے نہیں اس کے پاس چار گواہ ہے ہی نہیں وہ کرے گا کیا اس صورت اس نے دیکھا ہے لیکن تس صورت مجھ لعان لعان یعنی یہ محبت ہمیشہ خطر پہ جدائی گھن ہمیشہ خطر پہ حرام گھان ات دپان لعان اگر خاندار زنہ زنہ تہمت لگان یا زنہ وچ خاندار تمس مجھ گواہ کا تین تو اس صورت میں وہ لعان کرے گا سہ کیا کرے کہ لعان کیا کرے سہ دی ژور گواہی اربع شہادات باللہ انہ لمن الصادقین ہے بہس پوز دپان خدائے سند گھن پوز چھ دپان خدائے سند قسم پوز دپان اتھے کن ژور پونچھ لٹ دپہ لانت ٲسن تمس پہ اللہ تعالیٰ سز اگر سہ ابزور پن تو یہ بچو ام پن پان نتہ امس شیت کوڑ کھی اگر یہ کنس الزام لگائے زنہ بنا کیا چھ نا بنا ثبوت کے بنا چار گواہ مگر ام بچو پن پان یہ گواہی دت خاندارن چھ ٹرن تمس چھ پن پان بچاؤن اگر نا تیل گھہ تمس پہ زنہ تیل گھہ سہ راجو ہاں اس لیے اس کو بھی کرنا ہے لعان میں شرکت سہ کر سہ دی گواہی ژور لٹ کہ یہ ابزور تو پونچھ منٹ دپہ کہ اللہ تعالیٰ سند غضب ٲسن تس پہ کہ اگر یہ پز زور اللہ تعالیٰ سند غضب ٲسن امس زنہ پہ تمس کوٹھ پہ اللہ تعالیٰ سند غضب اگر تمس کوٹھ ہند سہ خاندار پوز دپان
یعنی ات دپان لان اس یہ لان کور کیا ناو ام پن خاندان سی ہاں تو پتہ مگر لاسٹس دپان یا رسول اللہ صلی اللہ علیہ وسلم بہس بہس دپان یہ گو یہ گو اپوز یہ گو اپوز اگر بہ ون خاندار پانس ستان اس لیے بہس امس طلاق دان طلاق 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 خاندار اکس سے طلاق دان کن کے سامنے پیارے نبی کے سامنے صلی اللہ روایت کتنی یہ متفق علیہ روایت بخاری مسلم وغیرہ یہ پن خاندار تر طلاق دان تس نبیس بت کن صلی اللہ حضرت علیہ الصلوۃ والسلام ام سن نکار کر ام سن تنقیر کر ام سن انکار کر یہ ات کن ویت اجتہاد مسل ہم نفر ہم علما تم امام شافی سا ٹھٹ تم انکار کور کہین اٹ مینس صحت طلاق اکی لٹ دن یہ ہسا سنی یہ بدعی نہیں ہے میرے نبی نے انکار نہیں کیا نتوس پہ واجب کہ ایٹ لیسٹ غصہ کھسا تمہیں دپان ہے یہ کرو غلط یہ لوگ مگر غلط کیا یہ بھی نہیں بول مگر ہم علما زن انکار تم دپان ہے نسا یہ نسا چھ سو کت کی یہ اجتہاد کو نا عرض یہ اجتہاد کت ہسا ات کن کہ دراصل اس لان ستی تم گمت الگ اکس نش پہ تر طلاق دی تمیک پی تمیک اس تاثیر پتہ کہین تو کن کور ٹھٹ نبی تک چیز انکار کی جس چیز کی کوئی تاثیر ہی نہیں ہو اس کا انکار کرنے سے کیا مطلب یہ تہد کا تہد امیک عقز امکل کیاز کہ لان ست تم آلریڈی الگ الگ گمت پتہ دیا سہ تر طلاق یا زیا نہ دیا سوس یہ کتھ یہ ان کا قول ہے مگر چھنا بہرحال اجتہاد ہی کیا بہرحال اجتہاد ہی ہے اور کچھ نہیں ہے بہرحال کت یہ کہ دپان ہے یو زن یہ کیا چھت ناو یہ امام ابن حجر رحمہ اللہ فرمان والراجح فی الموضعین فی تحریم المتعة و ایقاء الصلاة للاجماع الذی انعقد فی عہد عمر علی ذلك دون چیزن ہسا گو دون چیزن پر گو اجماع سیدنا عمر بن فاروق رضی اللہ عنہ دورس مس آ گو تحریم متعة تحریم متعة طلاق صلاح ات پہ گو اجماع کسی نے انکار نہیں کیا سیدنا عمر فاروق رضی اللہ تعالیٰ دونوں تو یہ تمو انکار کوری گو وجود ناسخ پریویس اس وقت دل اجماع علی وجود ناسخ تو دلالت کرتا ہے ان کا اجماع کہ اگر پریویس کوئی تھا پریویس کسی پر عمل کیا جاتا تھا وہ منسوخ ہو گیا یہ امام ابن حجر فرماون رہے اچھا اتھے کن سانی پتم صدی ہند اعلیٰ ترین علماء مز شمار گسان ابن عاشور طاہر ابن عاشور رحمہ اللہ ٹونیشین سکالر اس یعنی تم گئی کنوہ شیت کنشیت مز کور تم انتقالات اس 1970 مز بہرحال تو تہد شمار وچو تھی تروہ شیت ترشیت یا ترشیت مز امام شاطبی انتقال کورمت رحمہ اللہ سو امام شاطبی ون آف دا ٹاپ موسٹ سکالر ٹاپ موسٹ ان فیکٹ ماننے ہمو زن مقاصد شریعت پہ لچم کتاب الموافقات زبردست کم کرم مقاصد شریعت پہ یعنی تروہ شیت ترشیت پہ 1979 تین یعنی کس شہ ہت وری تقریباً شنتن شہت وری یعنی شنتن وری مجھ امام طاہر ابن عاشور کہ پایو کہیں عالم ہمو زن کرم مقاصد شریعت پہ انداز لگا یہ اس بات پر علماء فرماتے ہیں کہ امام ابن عاشور کے پائے تک کوئی عالم نہیں تھا ان 600 سال یمن شنتن ورین یعنی امام شاطبی اس پتہ امام ابن عاشور کے پائے کا کوئی عالم نہیں تھا بہرحال تم تہ امی چیز قائل تم فرماون یا اس طلاق صلاح کلمہ واحد حالانکہ اللہ تعالیٰ ٹھٹ نبی صلی اللہ علیہ وسلم دیکھ حکم کی مگر فحرمت علیہ بذلك یہ حرام مگر کیا چھت ناو کیا یہ ہسا امیش دلیل کیا چھت ناو امیش دلیل ہکو اس قرآن پاک مز کرت ومن یتعدی حدود اللہ فقد ظلم نفسہ یہ اس اللہ تعالیٰ سن حدود اب جو اللہ کے حدود کی پامالی کرے گا فقد ظلم نفسہ اس نے اپنے آپ پہ ظلم کیا فنش یہ تو لگ گیا یہ طلاق یہ لگان فنش یہ ہسا لوگ یہ دلیل امچ و دلیل هذا من القران قوله تعالى اكبر ذكر الطلاق ولي ومن يتعدى حدود الله فقد ظلم نفسه اشتم فرمى يا سچ دلیل ها تبي يا سچ دلیل بيش دلیل
يزن. ومن السنة الصحيحة ظاهر حديث عويمر العجلاني، ظاهر حديث ha ila sada mula ana kor to chisne biz bitken sosam tam padudun panni khandani trek talak eksi mas wala wala ma ya'muru bi zalika rasul mahala ki tuyet bi dudu demis tam hukum ki wa harumat alayhi bi zalik tam sid gurte mis parcho haram magar tuyet bi sura sam dopne demis eta kya korot kya beishim farmawan qatan wala yuzannu bi umar ibn al khattab radiyallahu anhu ina sa gaisit qatan sam zanun to samjun ki sayyidna umar faruq radiyallahu anhu din تم نش گس سرزد تیت کھان حکم سرزد تیت حکم دن تم زن ٹھس نبیس خلاف آلبتہ زن ہسا یہ نقل کر صحیح سہ حضرت عبداللہ بن عباس صحیح روایت من ثابت کہ نقل کر کہ ابو بکر صدیق تو عمر فاروق رضی اللہ عنہ سنس گس دورس من کیا عمر فاروق سن گک زری خلافت تو ابو بکر صدیق سن دور بلکہ تر روایت من عہد رسول اللہ صلی اللہ علیہ کہ اس زن تر طلاق اس اخ طلاق مان یہ ہسا وجعل ذلك طلقة واحدة فذلك من الاجتهاد یہ ہسا اس اجتہاد پر مبنی یہ یون قول یہ اجتہاد پہ مبنی پتہ ہسا یل حضرت عمر فاروق رضی اللہ تعالیٰ عنہ وچ کہ صحت طلاق بیٹھ غلط یہ کرنے غلط استعمال کرنے انہوں نے ان پر پینلٹی لگائی یہ گئی دپو اس کیا چھت ناؤ یہ تعدیب کی یہ ان کو لگایا ان کے فرمان یہ سا کیا چھت ناؤ فلیس قصد عمر بذلک التعدیب کما یتوہم بعض الضعفاء اس کے بعض ضعیف یعنی کم کم علم تھاون ول تم سمجھان کہ یہ سا اس تعدیب یہ اس اخ تعدیب یہ اس اخ سزا لکھ دن نو یہ سزا نہیں تھا یہ حکم تھا جب انہوں نے غلط استعمال کرنا شروع کر دیا تم ان پر لگو حضرت عمر فاروق صحت تر طلاق سا چھت یہ ان کا حکم تھا جس کی کسی نے تنقیر نہیں کی سب نے مانا بہرحال یہ اخ محل نزائد کے میں عرض کت ہیک حل کر سوال نہیں ہوں تھی میں ات پہ بحث کرت کہ یہ سا گھر حل نو نو ون کین یہ گومت یہ محل ات میں عرض کر ات مزہ احتمال اشتہاد احتمال شک احادیث دونونی طرف اور تور تین کہ ہم دپان نسا صحت علاق صحت علاقہ متعلق نیری کھین سو الگ کت تم کر تمہن حدیثن انکار سو بیا کت مگر موجود ہے وہ آپ کے نزدیک ہو سکتا ہے کیا ہو لیکن بہرحال بھائی آنکھ بند کرنا کی بھی ٹھیک نہیں وہ احادیث بھی موجود ہیں ان کے حق میں بھی چلو آپ کے حق میں بھی اس لیے محتمل دونونی سائڈ بہرحال تم پت یم زن سن کیا چھت ناؤ علما من جمہور علما تم امی چیز قائل کہ اگر ایک شخصن بدبختی کر تم دی ترہ طلاق وہ لگ گئے اس کے تین طلاق وہ اس کے لگ گئے تین طلاق اگر تم سو گئی تم البینون الکبرا تمس پہ گئی سہارا تو سہ ہے عدت کن جائیں گزرت تو موقلو یہ مختصر کی عرض کر خالی اخ چیز یت پہ کر اختتام معذرت یہ اتھ لگیس کہ منٹ بچن تو ماں کرو بیاکھ درس ات پہ اخ شخص یہ کس بد بخت خدا سند پاس یہ تھو یا یہ دب تو پنہ مزہ مولوی ثن چاہے اہل حدیث مولوی آیا یا دیوبندی مولوی آیا یا بیے کان مولوی آیا خدا سند بد اتق اللہ اللہ تعالیٰ کھوج اللہ تعالیٰ کھوجتن اللہ تعالیٰ ہر کن حکم پہ دپان اتق اللہ اللہ تعالیٰ کھوجتن یہ مذاق بنا کے رکھا ہے شریعت کا مثال کے طور پر کیا چھت ناؤ مجھے یاد زی مثال دوں تھی بہ کر اختتام بوجھ نو پرابلم اگر پانچ دہ منٹ گئے اخ دوست اس میں نے اس سے سلام کر دیا نہیں وہ میان کھت لکٹ تمہیں بات تم خاندان طلاق صحت طلاق رٹن سو اس تم میں دن ات کن میں گو اتر دس کیوں گو مجھے خبر ات کن دس تعالیٰ میں سوز سو میسج ام کر میں میسج فارورڈ ام کلیئرلی لوکھمت ان ایکویوکل ٹرمز کلیئر انمبیگس انمبیگس بلا شبہ ٹھے دیت مے طلاق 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 دس ہے ٹھے تر سمس پانس موکلو ٹھے کر میں اخ چیز ٹھے گئی حرام ٹھے کر فی الحال دور خاندان پانی شہ شہر امس ہے شنگ زندگی رز الگ اکسی کمرس مجھ ٹھس اتنی سہ لال بازی گھر قاسمیا گس یا بلالیا گس تین فتوا وہ گیا تم دہن تمہ دی فتوا یہ دھا دوت مے کور فارورڈ دس مے اس مے پتہ مگر امس پتر کس یہ مجھے ٹائم پہ کران ہے میرے پتر سے دپان یہ کس طلاق گئی کیا شرگی ہے یہ طلاق نہیں مانا جاتا یہ ہے وہ ہے اس طرح چینس پترس ونا پانی اس بہرحال یہ آپ کا اپنا معاملہ ہے مجھے جو کہنا تھا وہ کہہ دیا آپ نے طلاق کا فتوا لایا وہاں وہ چھٹی پان یہ مزہ اک لٹ واٹس ایپس پہ سوزا میس اکس نفر سن ہوں تم سن ناؤ تم کیا مے بوز پتہ سہ مفتی بل انگ تو منگ دپان پانس تم سن فوٹو دس یہ کس دن یہ گو فلان مجھے پی
مس اد دپان ژٕ کیاہ اوسُکھ دپان مےٚ طلاق لوٚگ نہٕ کینٛہہ، ہے طلاق لوٚگ، مےٚ نے چھُنہٕ طلاقٕے لوٚگمُت. دوٚپمَس کیاہ چھُکھ دپان ژٕ بکواس، ژےٚ لوٚگُے طلاق، یہِ چھُ مےٚ دپان یہِ چھُ یِتھ کٔنۍ، یہِ چھُ اہلِ حدیث، أمۍ ہسا دوٚپ مےٚ ترٛےٚ طلاق چھُ، اکُے طلاق، یہِ کَتہِ چھُ طلاق رجم. دوٚپمَس استغفر اللہ العظیم، دِس کالس ژھٕنُن لا الہ الا اللہ. دوٚپمَس ژٕ چھُکھ اہلِ حدیث؟ دوٚپُن نہ. دوٚپُن نہ بہٕ چھُس نہٕ. تٔمِس نہٕ پَیی کُنہِ چیٖزٕچ. دوٚپمَس تیٚلہِ کِتھ کٔنۍ گوٚوُکھ ژٕ تٔمِس سۭتۍ فتوا اَنہِ؟ ہاو ڈِڈ یوٗ گو؟ یہِ کیاہ مزاق بَنا کے رکھا؟ دوٚپمَس بیٚیہِ تٔمۍ کِتھ کٔنۍ دیُتُے ژےٚ فتوا؟ حد چھُ یہِ. بہرحال مےٚ نے اوس کوسی وقت نیرے رۄبَس بلا بیور سُہ دۄہ تہٕ یہِ دۄہ، مگر حد چھُ یہِ ہُہ شخص یُس زَن پانَس مُفتی دَپان چھُ، مےٚ بوٗز سُہ چھُنہٕ مُفتی، بہرحال سُہ چھُ پانَس مُفتی دَپان مُفتی آسہِ، چلو ٹھیٖک، مگر اُستے اللہ کا اے، تٔمۍ کوٚر نا اکھ رَس تہِ خیال رۄبہِ پاک سُنٛد کہِ بابا یہِ حظ چھُ حرام تہٕ حلالُک معاملہٕ، یہِ چھوٹا معاملہ نہیں ہے، یہِ حرام اور حلال، ایک حرام بوٚر سُہ حلال بوٚر، کیاہ چھُ تام، یہِ چھُنہٕ سُہ مسلہٕ کینٛہہ، یہِ چھُ کیاہ چھُ خانٛدارٮ۪ن أمِس سۭتۍ حرام گژھان، اور آپ اس کو مزاق بنا کے رکھے، آپ کو پتا ہے ژٕ چھُکھ اس پر تھوپ رہے ہو اپنا اپنے علما کا اجتہاد، کچھ علما کا اجتہاد، اور خالص جمہور کو یک طرف چھوڑ رہے، یہ کیا اجتہاد کو تھوپ رہے، اور آپ نے اس کو دکھا کہ یارا اہنا وۄنۍ چھُ سُہ جمہوٗر، اہن حظ جمہوٗرن نزدیٖک یِم تٔمِس بچہٕ آسان تِم چھِ وہ حرام کی پیدایش، ولد الزنا، آپ کو یہ بھی خوف نہیں آیا؟ ژےٚ کون دوٚپ تٔمِس ژٕ چھُکھا بابا اہلِ حدیث؟ ژٕ نہ چھُکھ نہٕ اہلِ حدیث کینٛہہ، نیر ژٕ اَن حنفی نِش. یہ تھا تقوا، یِمن مولوین ہُنٛد تقوا أتی چھُ یِوان ناپنہٕ، یہ تھا تقوا، گوٚو یہِ اکھ طرف وستقفر اَمہِ نِش بٔچتو، یِمن دٔپتو ہے ہے اللہ تعالیٰ ہس کھوٗژوٕ، ہے خۄداے خۄداے سُنٛد ٹاسا یہِ. دوٚیِم اوس مےٚ اکھ محلس منٛز اکھ، سُہ چھُ اہلِ حدیث، خطرناک اہلِ، ژوٗرِم چھُ کرُن نا اہلِ حدیٖث، ہے کٔہِم نو اہلِ حدیٖث بغیر، تَتہِ دوٚپ واہ تہٕ اہلِ حدیٖث، یعنی سُہ چھُ سمجھان أسۍ چھِ سٲری بِدٕتۍ تِمن نظر، تٔمِس چھُ عادتھٕے، سُہ چھُ ونیومُت عادی طلاق دِنہٕ وول، تٔمۍ دیُت اَمہِ برونٛٹھ تہِ أکِس خانٛدارنہِ یعنی ہول سیلَس منٛز طلاق، مۄکلے سۄ، کٔرنَس تٔمۍ لگ 8-10 لَچھ کیٛاہ تام رۄپیہِ کوٹہٕ کِس ذٔریعہٕ بچو تَتٮ۪ن، کٔرٕن بیٛاکھ خانٛدارٮ۪ن، تَتہِ تہِ چھُس وۄنۍ أمِس تہِ دیُتُن 3 طلاق کیٛاہ تام اِکوَٹَے، تہٕ کیٛاہ چھُ اَتھ ناو یہِ حظ یہِ مۄکلیو سُہ کیٛاہ تام دیُتُن 3 طلاق تہٕ اللہ خٲر مۄکلیو، تَتہِ تہِ پیوٚس لاگہٕ دیُن. مےٚ پیوٚو اچانک یاد، مےٚ چھِ اَکہِ لَٹہِ محلٕکۍ دَپان ہے یِتھ کٔنۍ ہے أمِس حظ چھُ أمۍ حظ چھُ اوٚنمُت فتوا، مےٚ ہوو أکِس، دوٚپمَس تَلہٕ کیٛاہ، أمۍ چھُ اوٚنمُت قاسمیا منٛز، قاسمیا سۄ کیٛاہ بِلالیت، بہٕ چھُس شاید قاسمیا منٛزٕے فتوا، ژےٚ ہسا دیُتُتھ 7 طلاق چھِ مےٚ دِتۍ أکسٕے سِٹِنٛگ منٛز، یہِ ہسا لٔگۍ طلاقہِ بایِنا، یہِ گٔے طلاقہِ بایِن لوٚگ مۄکلے، خانٛدارٮ۪ن مۄکلے، وٕچھ سا مےٚ ہسا مۄکلہِ، بہٕ ہسا ہٮ۪کان نہٕ یہِ پانَس سۭتۍ تھٲوِتھ، ییٚلہِ أمۍ فتوا اوٚن بہٕ چھُس غلط ژھٕنان دِوان، میٛانہِ خۄدایے چھُ بیٛاکھ ایٚکسچینٛج، وۄنۍ اوٚن کو کیٛاہ ہو گیا، اوٚنُن پوٗچھا نہٕ یہِ، ہے ڈاکٹرس نِش ٲسۍ گژھان، سُہ چھُ گۄڈنٮ۪تھ پرٛژھان ژےٚ کیٛاہ دٔلیٖل، کَتہِ کیٛاہ ہُہ، ہے ڈِٹیل سُہ پوٗچھو بہٕ، آپ آنکھ بنٛد کر کے، آپ کو 500 روپیہِ دے رہا ہے، 100 روپیہِ دے رہا ہے، کیٛاہ دے رہا ہے، آپ فتوا دے رہا ہے، حد ہے وہ اہلِ حدیٖث، تۄہہِ دیُتوُ تٔمِس اہلِ حدیٖثس پنٛنِس، سُہ چھُ بدبخت خۄد، تٔمِس چھِ کٔمیٖنَس پاے مےٚ کَتہِ مِلہِ میون جواب، تٔمِس چھِ پاے بہٕ گژھٕ اہلِ حدیٖثس، سُہ نَتہِ یِم نہٕ، سُہ دَپہِ أمِس 7 طلاق اگر أکسٕے سِٹِنٛگ منٛز دِتھ ژےٚ، خبر کۭتیاہ سُہ یی اکُے طلاق ماننہٕ، تٔمِس چھِ تہِ پاے، وہ جان بوٗجھ کے گٔیا کھِلواڑ کے لیوٚد، وٕچھو سا مےٚ پیوٚو یاد، مےٚ دوٚپ بوز بابا مےٚ اَتھ مسلس منٛز وَسُن پٲنۍ، تَتھ چھُنہٕ تٔمِس محلس منٛز مانان وَسُن کیٚنٛہہ، دوٚپمَس اکھ کَتھ تھٲیزیو یاد میانہِ طرفہٕ، اَگر ضوٚرَتھ پیٚیہِ مےٚ تہِ کٔرۍزیو تَمہِ وقتہٕ کال، یہِ چھُ اہلِ حدیٖث، ییٚمۍ کِتھ کٔنۍ گوٚو یہِ ہُمن نِش فتوا اَننہٕ خٲطرٕ، باقیو چیٖزو وِزِ گوٚو اہلِ حدیٖث، تَمہِ وقتہٕ گوٚو یہِ لا الہ الا اللہ، بہٕ چھُس دَپان خۄداے سٕنٛدِ پاس اِن چیٖزو سۭتۍ بَچہِ، اور اُن کو بھی بولے اِن چیٖزو سۭتۍ بَچہِ نا، اللہ تعالیٰ کٔرِن خیر، بہٕ دَپہٕ رٔچھِن اَسہِ اَمہِ بَلایہِ نِش، سٲنۍ فیملی سِسٹَم بَنٲیِن کَنکریٖٹ کَنکریٖٹ محبتہٕ سان، مَوَدتہٕ سان، مَوَدت بخشِن، مُح رٔچھِن یِمو طلاقو نِش، یِمو ٹنڈو نِش تھٲیِن محفوٗظ، شیطان سٕنٛدِس شَرٕ نِش رٔچھِن، ہاں تہٕ مگر کیٛاہ چھُ ناو، بیٚیہِ دِیِن توفیٖق کہِ أسۍ کِتابو سُنتَس کَرو تھپ، کھِلواڑ کَرو نہٕ کِتابو سُنتَس نِش سۭتۍ کینٛہہ، نَتہٕ چھُ ییٚلہِ رۄبہِ پاک کھِلواڑ کَرنَس یی، تیٚلہِ کٔرِن تیٚلہِ رٔچھِن سُے پنٛنہِ کَتھن نِش، باخر دعوانا ان الحمدُ للہ رب العالمین، صلی اللہ تعالیٰ خیر خلق محمد وعلیٰ آلہِ وصحبہِ اجمعین.